مےٚ نِش جُدا کرنہٕ، پتہٕ آو نیزس پٮ۪ٹھ کھالنہٕ۔ حسین سُنٛد سر چھُ سجدس پٮ۪ٹھ، یہِ روزِ تہِ سجدس پٮ۪ٹھ۔ کیُتھ سجدہ کوٚر امام حسین علیہ السلامن میدانِ کربلاہس منٛز۔ سر حسین سُنٛد، یہِ سر حسین سُنٛد آو نیزس پٮ۪ٹھ کھالنہٕ۔ کۭژاہ عجیٖب و غریٖب سرگُزشت چھُ امام حسین سٕنٛدِس سرِ مُبارکس۔ عجیٖب و غریٖب۔ امام حسین سٕنٛدِس سرِ مُبارکس چھُ تِژھ سرگُزشتہ یُس نہٕ کُنہِ چیٖزس چھُ۔ کُس سر؟ یتھ حضرت زہرا سلام اللہ علیہا کۄچھِ منٛز ٲس رٹان۔ کُس حض سر؟ یتھ رسول خدا صلی اللہ علیہ وآلہ وسلم بوسہٕ اوس دِوان۔ کُس حض سر؟ یتھ امیر المومنین علیہ السلام پننہِ کۄچھِ منٛز، پننہِ کھۄنہِ منٛز اوس رٹان، سُے سر۔ مگر یِہوٚے سر، یِہوٚے سر یتھ رسول خدا بوسہٕ اوس دِوان، یِہوٚے آو گرا نیزس پٮ۪ٹھ کھالنہٕ، گرا آو دیوارن پٮ۪ٹھ تھاونہٕ، گرا آو کُلٮ۪ن پٮ۪ٹھ تھاونہٕ، گرا آو دروازن پٮ۪ٹھ تھاونہٕ، گرا آو تنوٗرس منٛز تھاونہٕ، گرا آو بتن پٮ۪ٹھ تھاونہٕ۔ کیٛاہ سرگُزشتہ چھِ امہِ سرِ حسینٕچ؟ عجیٖب و غریٖب سرگُزشت۔ گرا آو یہِ لٹکاونہٕ کُلٮ۪ن تہٕ اتھ آیہِ کنہِ لگاونہٕ، یہِ آو زخمی کرنہٕ، یہِ سرِ مطہر۔ یہِ سر ییٚمہِ ساتہٕ جُدا آو نہ کرنہٕ، یہِ آو کالے سوزنہٕ۔ عمر سعدن سوٗز یہِ سر 10مہِ محرمے ابن زیادس خٲطرٕ کوٗفہٕ۔ کٔمِس اَتھِ سوٗزُن؟ خولیس اَتھِ سوٗزُن۔ خولی گوٚو کوٗفُک روزن وول۔ ابن زیادن دیُت خولیس اَتھِ سر، دوٚپنس، "یہِ واتناو ابن زیادس نِش، رٹھ انعام۔" خولیَن کرے بڑٕ کوٗشش، بہٕ واتہٕ ہا جلدی کوٗفہٕ تہٕ تتہِ رٹہٕ ہا انعام۔ مگر ییٚمہِ ساتہٕ کوٗفہٕ ووت، اتہِ اوس انہِ گوٚٹ گوٚمُت، شام اوس گوٚمُت۔ دوٚپُن، ابن زیادن آسہِ دروازٕ بنٛد کوٚرمُت، تٔمۍ آسہِ دربار بنٛد کوٚرمُت، سُہ دِیہِ نہٕ مُلاقات کینٛہہ، بہتر چھُ راتس گرٕ گژھُن۔ مگر گرس منٛز اوسُس اکھ مُشکِل، گرس منٛز ٲسٕس گرٕ واجِنۍ، یہِ ٲس مدیٖنٕچ روزن واجِنۍ۔ أمِس اوس ناو عیوٗل۔ یہِ مدیٖنٕچ روزن واجِنۍ، یہِ ٲس اہلِ بیتن مانن واجِنۍ۔ دوٚپُن، اگرے میانہِ گرٕ واجنہِ عیوٗلس فِکرِ توٚر، یہِ کٔمۍ سُنٛد سر چھُ، سۄ تُلٮ۪م گرس منٛز انقلاب۔ مگر گژھِ ہا کوٚت؟ یہِ سر اوسُس نا باحفاظت صُبحس دربارس منٛز واتناوُن۔ اس لیے ییٚمہِ ساتہٕ پنُن گرٕ ووت نا، یہِ چھُ ژھانڈان کانٛہہ جایا، یتھ جایہِ امام حسین سُنٛد سر تھاوِ۔ أمِس چھَنہٕ کٕہٕنۍ جاے یِوان اَتھِ۔ کٕہٕنۍ جاے چھَس نہٕ یِوان اَتھِ سر تھاونہٕ خٲطرٕ۔ ووت أکِس کمرس منٛز، اَتہِ اوس تندوٗر۔ ییٚمہِ ساتہٕ تندوٗرس ٹھانڈٕ تُلُن، اَتہِ وُچھُن سوٗر چھُ۔ أتھۍ سوٗرس منٛز تھوٚومُت حسین سُنٛد سر۔ ٹھانڈٕ تُلُن ورق۔ دوٚپُن، راتس روٗزِو سر حسین سُنٛد أتھۍ سوٗرس منٛز۔ راتس کوٚرُن آرام، راتس شوٚنٛگ۔ أمۍ سٕنٛز گرٕ واجِنۍ عیوٗف تہِ شۄنٛجہِ۔ أمۍ سٕنٛز گرٕ واجِنۍ چھِ رٲتھ کیُتھ بوزان کَم تام آواز، کَم تام صدا بوزان۔ کۄس تام زٔنۍ ٲس وَدان، کۄس تام زٔنۍ ٲس پننِس بچس وَدان، کۄس تام زٔنۍ ٲس پننِس بچس وَدان، مرثی پران۔ یہِ ٲس وَنان، "میانہِ پوٚترٕ، بہٕ کوٚت کوٚت گژھے؟ میانہِ پوٚترٕ، بہٕ کوٚت کوٚت یِمے؟" عیوٗف گٔے کھڑا۔ عیوٗف گٔے ہُشار۔ یہِ چھِ ژھانڈان یِم آوازٕ کَتہِ چھِ یِوان۔ گٔے یِمَن آوازَن ژھانڈان ژھانڈان وٲژ اَتھ کَمرَس منٛز، یَتھ کَمرَس منٛز یہِ تنوٗر ٲس۔ ییٚمہِ ساتہٕ اَتھ کَمرَس منٛز وٲژ، وُچھ تنوٗرٕ منٛز چھِ نیران نوٗرٕ پھرَوٕ، نوٗرٕ پھرَوٕ چھِ نیران تنوٗرٕ منٛز۔ ییٚمہِ ساتہٕ أمۍ تنوٗرُک ٹھانڈٕ تُلُن، اَتہِ وُچھُن اَکھ نوٗرٲنی سر اَتھ سوٗرَس منٛز۔ شور تُلُن، شور تُلُن، خولی ووٚنُن، خولیَس دوٚپُن، "خولی، یہِ سر کٔمۍ سُنٛد؟" خولی گوٚو مجبوٗر أمِس وَننَس، "یہِ سر چھُ حسین سُنٛد۔" دوٚپنَس، "ژےٚ اوٚنتھا میٲنِس مولا سُنٛد سر میون گرٕ؟ خولی، ژےٚ اوٚنتھا یہِ بدبختا میٲنِسٕے گرس منٛز؟" یوٗتاہ عیوٗف کران ماتم، ماتم کوٚرُن، تیوٗتاہ ماتم کوٚرُن، سورُے کوٗفہٕ گوٚو، سورُے کوٗفہٕ گوٚو جمع۔ یہِ حسین سُنٛد سر، اَتھ کۭژاہ سرگُزشت۔ یہِ سر آو مُختٔلِف جایَن نِنہٕ، یہِ سر آو مُختٔلِف جایَن تھاونہٕ۔ یہِ سر آو حسین علیہ الصلوۃ والسلام سُنٛد سر، ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز جناب زینب وٲژ، جناب زینب آیہِ ژاننہٕ، جناب زینبس چھِ رزٕ کٔرِتھ، یِمن پھیٖرن چھُ کُنے رزٕ کٔرِتھ۔ ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز ژٲنِکھ نا، جناب زینبس ییٚمہِ ساتہٕ گۄڈٕنیتھٕے نظر پیٚیہِ، اَتہِ پیٚیَس یزید چھُ تختس پٮ۪ٹھ، مگر یزیدس چھُ برونٛہہ کَنہِ، تختس برونٛہہ کَنہِ طشتِ طلاہس منٛز امام حسین سُنٛد سر تھٲوِتھ۔ امام حسین سُنٛد سرس پٮ۪ٹھ پیٚیہِ گۄڈٕنیتھٕے جناب زینبس نظر، مگر جناب زینب کیٛاہ وٕچھان؟ ساتہٕ باغِ معاویَس منٛز وٲژ، اَکہِ لَٹہِ ییٚمہِ ساتہٕ جناب زینب باغِ معاویَس منٛز یِوان، أنِکھ نا باغَس منٛز، اَتھ باغَس منٛز کیٛاہ اوس؟ اَتھ باغَس منٛز ٲسۍ مُختٔلِف کُلۍ، واریاہ کُلۍ ٲسۍ۔ ہر کُلِس پٮ۪ٹھ اوس أکِس أکِس شہیٖد سُنٛد سر آمُت تھاونہٕ۔ أکِس کُلِس پٮ۪ٹھ علی اکبر سُنٛد سر، أکِس کُلِس پٮ۪ٹھ حضرت قاسم سُنٛد سر، أکِس کُلِس پٮ۪ٹھ علی اصغر سُنٛد سر، أکِس کُلِس پٮ۪ٹھ اولاد محمد، سارے ہٕنٛدۍ سر چھِ۔ جناب زینب چھِ واریاہ سرس وٕچھان، مگر جناب زینب ژھانڈان پننِس بٲے سٕنٛدِس سرس، میون بوے کتہِ چھُ؟ اکہِ لٹہِ کرٕ ہا بٲے سٕنٛز زیارت۔ ییٚمہِ ساتہٕ أمۍ وٕچھان ژھانڈان ژھانڈان منٛزباگن وٲژ نا، اتہِ اوس اکھ بوٚڑ کُل، أتھۍ بٔڑِس کُلِس اوس آویزان آمُت تھاونہٕ امام حسین سُنٛد سر۔ ییٚمہِ ساتہٕ بٲے سٕنٛدِس سرس پٮ۪ٹھ جناب زینبس نظر پیٚیہِ، اتھٕ دٲرِتھ دوٚپنس، بایہِ، بایہِ، ژےٚ چھی زخم سرس، بایہِ، بہٕ کیٛاہ کرے؟ بایہِ، وَلہٕ میون لول چھُے ژےٚ آمُت، مےٚ تہِ چھُے چون لول آمُت۔ الا لعنۃ اللہ۔ یا حسین کے زخم تو۔ مےٚ ہسا یتھ گٔے وُچھمکھ بیٚنہِ۔ ییٚلہِ أسۍ قیامت باغس منٛز تتھ کُلِس تل ییٚتہِ سا امام حسین علیہ السلام اوس۔ ہے میانہِ بایہِ، مےٚ وَن تہٕ ژےٚ کٔمۍ کوٚرُے سُر ژھٲنٛٹہِ نیوٗرمُت؟ یَتھ رویَس پونٛسہٕ ٲسٕے دِوان جنابِ زہرا، یَتھ رسوٗلِ خدا اوسُے پونٛسہٕ دِوان، یہِ کٔمۍ کوٚرُے اَمہِ سُرٕ سۭتۍ؟ یِہوٚے سوال کران جنابِ زینب پننِس بٲیِس، یُس سرِ مُبارک اَتھ کُلِس اوس اویزان، مگر چشمایہِ مُبارکو منٛز چھُ اوٚش جٲری مظلوٗمِ کربلا۔ واپس کوٚرُن سوال، اے میٲنۍ بیٚنہِ، مےٚ وَن تہٕ یوٚتام بہٕ زِندٕ